اسلام علیکم دوستو دوستو تُہۍ وٕچھِو کشمیٖرَس منٛز کوٚت پٮ۪ٹھ وٲژ کَتھ نٮ۪ماز مٔشرٲیِتھ چھِ یِم مطلب سُہ سِٹٮ۪پ نِوان یُس نہٕ نِنُے چھُ آسان یِمَن چھِ پَے تہِ نٮ۪ماز ییٚتٮ۪ن چھُ سُہ مطلب چیٖز یُس اَسہِ بَچایہِ مطلب یِمو گۄناہو نِش مطلب سُسایڈ کَرٕنۍ کیٛاہ ثواب چھِ یہِ چھُ گۄناہ یہِ چھُ گَرِکٮ۪ن خٲطرٕ تہِ مطلب پَتہٕ پٮ۪تراوُن پٮ۪وان تہٕ باقٕیَن تہِ پٮ۪وان پٮ۪تراوُن وٕچھو اَتھ منٛز چھِ ژورو لٔڑکی آز سُسایڈ کٔرمٕژ أکۍ لٔڑکی چھِ کٔرمٕژ سُسایڈ تٔمِس چھِ کھیوٚمُت زَہر تہٕ زَہر کھٮ۪تھ تٔمِس چھُ زیادَے پَہمَتھ زَہر کھیوٚمُت تہٕ تَمہِ پَتہٕ چھُ گٔمٕژ کٲم سۄ چھَکھ نِمٕژ مطلب سۄ چھَکھ رٮ۪فَر کٔرمٕژ ہَسپَتال مطلب توٚتَس تامَتھ درٛاو نہٕ تٔمِس کیٚنٛہہ سۄ چھِ وَتہِ مٔمٕژ پَتہٕ چھُ ڈاکٹر اوٚنمُت یہِ ہَسا مَیہِ تہٕ اَصٕل یۄس یہِ لٔڑکی چھِ ٲسمٕژ یہِ چھِ ٲسمٕژ بارہمولہٕچ تہٕ باقٕے ترٛےٚ لٔڑکی چھِ تِمو ترٛیٚیو لٔڑکِیو منٛز چھِ دۄیو لٔڑکِیو سیم یِتھَے پٲٹھۍ زَہر کھیوٚمُت تہٕ تِم چھِ مطلب گَرِکیو جلدی رٮ۪فَر کٔرمٕژ ہَسپَتال یَتھ اَندَر ڈاکٹرو تِم بَچامژٕ چھِ اَکھ لٔڑکی چھِ تِژھ یِمو منٛز مطلب اَکھ لٔڑکی چھِ یِمو منٛز یُس ترٛیٚیِم لٔڑکی چھِ تٔمۍ چھِ کٔرمٕژ کٲم تٔمۍ چھِ بِرٛجہِ پٮ۪ٹھ وۄٹھ لَگٲمٕژ مطلب تٔمۍ چھِ لَگٲمٕژ کٔدلہٕ پٮ۪ٹھ وۄٹھ تہٕ سۄ ییٚژھِ ہا پَنُن پان مارُن سۄ ییٚژھِ ہا مطلب پَنُن پان پھاٹناوُن کۄلہِ منٛز البتہ تَتہِ چھِ مطلب لوکَلٕز ٲسۍمٕتۍ یِم مطلب لٔڑکہٕ ؤڑکہٕ ٲسۍمٕتۍ یا باقٕے ٲسۍمٕتۍ تہٕ تِمو چھِ سۄ لٔڑکی بَچٲومٕژ تَمہِ پَتہٕ چھِ سۄ ڈاکٹرَس نِش نِمٕژ ییٚمِس سُہ مطلب ٹرٛیٖٹمٮ۪نٛٹ یِوان کَرنہٕ چھُ تہٕ سۄ تہِ چھِ بَچٲمٕژ تُہۍ وٕچھِو کَشمیٖرَس منٛز کوٚت پٮ۪ٹھ وٲژ کَتھ اوس کیٛاہ کَشمیٖر تہٕ بَنیو کیٛاہ کَشمیٖرَس وٕنۍکٮ۪س چھِ ییٚتہِ مطلب ہَر دۄہ سُسایڈ یِوان برونٛٹھ کَنتھ اگر أسۍ حِسابی وٕچھو یہِ چھِ پَے تہِ یِمَن مطلب نٮ۪ماز ییٚتٮ۪ن بَچایہِ اَسہِ یِمو چیٖزو نِش أسۍ چھِ کَران کٲم أسۍ چھِ وٕچھان مطلب اَسہِ گوٚو کیٚنٛہہ پرٛابلِم گٔے کیٚنٛہہ اَکُے مطلب سوٚلوٗشَن چھِ اَسہِ مِلان سُہ چھِ اَسہِ مِلان سُسایڈ اگرَے تَمہِ بدلہٕ تُہۍ نٮ۪ماز پٔرِو ٹرٛاے ٲسِو کَران نٮ۪ماز پَرنٕچ تُہۍ ییٚلہِ نہٕ ٹرٛاے تہِ کٔروٕے نہٕ ڈٮ۪رٮ۪کٹ نِمو غلط سِٹٮ۪پ اَمی موٗجوٗب چھِ پَتہٕ پٮ۪وان تُہٕنٛدٮ۪ن گَرِکٮ۪ن تہِ تہٕ پانَس تہِ چھُ پٮ۪وان یہِ پَتُن مطلب قیامتَس تامَتھ تہٕ بَس أزکِس ویٖڈیوَس منٛز یُتُے تُہٕنٛز کیٛاہ راے چھِ اَتھ متعلق کَمنٛٹ بۄکسَس منٛز ؤنِو ضروٗری ہاں یُس یہِ مطلب أمۍ ہٕنٛز ڈِٹیل دِمو تۄہہِ بہٕ ڈِسکرٛپشَنَس منٛز تُہۍ ہیٚکِو سۄ پٔرِتھ تہِ تہٕ أزکِس ویٖڈیوَس منٛز یُتُے أسۍ مِلو تۄہہِ أکِس نٔیِس ویٖڈیوَس منٛز توٚتام تھٲیزیو پَنُن خیال خُدا حافِظ